زٕ ترٛےٚ کلمہٕ انشاءاللہ، پتہٕ کرو ذاکر بزرگوارن نِش استفادٕ۔ یِم سٲری مراحل چھِ یِمن دۄہن منٛز نظرِ گژھان، کیازِ رحمت للعالمین صلی اللہ علیہ وآلہ وسلمن کوٚر وفات۔ آز چھُ پیغمبرس 15ہِم دۄہ، 15 پچھوار چھِ آز ظٲہرن جناب رسول خدا صلی اللہ علیہ وسلم، کیازِ 28ہمہِ کوٚر تٔمۍ وفات، آز چھُ 30ہِم، یعنی 15ہِم دۄہ چھُ آز رحمت للعالمین۔ مگر پیغمبرس پتہٕ بدلے احوال۔ پیغمبرن کٔر 13 ؤرین پیغمبری ظٲہرن، ینہٕ پٮ۪ٹھ وحی گوٚو نٲزِل ظٲہری۔ 13 ؤرین کٔرٕن مکس منٛز، 10 ؤرین کٔرٕن مدینہ منورس منٛز۔ مگر یہِ صلہ رحم روٗد انجام دِوان۔ پیغمبر اوس زانان میانہِ کورِ سۭتۍ کم رویہِ کرن میٲنۍ اُمتی۔ صبحٲے اوس نماز پٔرِتھ نیران، شہادت برونٛہہ 5 رٮ۪تن یا 8 رٮ۪تن اوس یِوان جناب زہرا سٕنٛدِس دروازس پٮ۪ٹھ، السلام علیکم یا اہل بیت النبوہ و معدن الرسالہ۔ سلام ٲسِن اے اہل بیتن ہٕنٛدیو گرٕ والیو، سلام ٲسِن تتھ دروازس، تتھ گرس یتھ منٛز رسالت خداین نٲزِل کٔرٕن، یتھ منٛز امامت کٔرٕن۔ سلام ٲسِن تتھ گرس یتھ زن ملٲیِک چھِ دۄہس راتس آسان طواف کران۔ یہِ اوس اُمتین ہاوان، یہِ نہ چھُنہٕ عام دروازٕ، یہِ نہ چھُنہٕ عام گرٕ۔ حتیٰ رِوایتن منٛز آمُت، حضرت عزرائیلس تہِ پیوٚو اجازت منٛگُن جناب فاطمہ زہراس۔ پیغمبر سٕنٛدِ وفاتہِ وِزِ ترٛیٚیہِ لٹہِ آو، یہِ زن رِوایتن منٛز چھُ نہ، اکہِ لٹہِ آو اکہِ طریٖقہٕ کوٚرُن آلو جناب زہرا، بابا چھُ بٮ۪مار، تلہ مت یہِ۔ بیٚیہِ لٹہِ ووٚنُن، بہٕ چھُس مسکیٖن، بیٚیہِ لٹہِ ووٚنُن۔ ترٛیٚیِمہِ لٹہِ ییٚلہِ پیغمبر امہِ ساتہٕ اوس بیدار، أمۍ کوٚر بیٚیہِ آلو، مگر زہراس امہِ آلوٕ سۭتۍ چھُ سورُے بدن لرزان۔ جناب زہراس کوٚر بابن فرمٲیِش، دوٚپنس، کوریا، کُس چھُ؟ دوٚپنس، یہِ ہسا آو۔ دوٚپنس، أمِس ترٛاو دروازٕ یَلہٕ، یہِ چھُ حضرت عزرائیل، وُنیُک تام چھُنہٕ کٲنٛسہِ گرس اجازت گوٚمُت۔ یہِ چھِ چٲنۍ بُزرگی خداوندِ کریم اُمتین ہاوان۔ حضرت عزرائیل تہِ چھُنہٕ چانہِ اجازت بغٲر یتھ گرس منٛز دٲخل گژھان۔ مگر امام حسین، دوستو، تٲریٖخ لیکھان، پیغمبرس ٲسۍ گٔمٕتۍ سٔتمٕے دۄہ اوس۔ یہِ ظُلمُک استاد آو، دق الباب کوٚرُن جناب زہرا سٕنٛدِس گرس۔ جناب امیر المومنینن ہیوٚت تھوٚد وۄتھُن۔ جناب فاطمہ زہران کوٚر عرض، ابو الحسن، شوہر گوٚو پننہِ جایہِ۔ ژٕ چھُکھ امام، ژٕ چھُکھ حجت خدا، ژٕ چھُکھ جانشین پیغمبر۔ چٲنۍ اطاعت چھےٚ تمام کائنات کٮ۪ن ذرذراتن وٲجِب۔ وَلہٕ بہٕ گژھٕ پانے دروازس پٮ۪ٹھ، بہٕ وٕچھٕ أمِس ما گژھِ حیا۔ دپہِ زہرا آیم دروازس پٮ۪ٹھ۔ یُتھُے جناب فاطمہ زہرا دروازس پٮ۪ٹھ وٲژ، یہِ ظُلمُک استاد چھُ دق الباب کران، سوال کری زہرا، کم چھُو؟ أمۍ ظُلمٕکۍ استادن دوٚپ، بہٕ چھُسے ظُلمُک استاد، دروازٕ ترٛاو یَلہٕ، ژےٚ کیٛاہ چھی کرُن؟ دوٚپنس، امیر المومنینس چھےٚ بیعت کرٕنۍ وقتہٕ کِس بادشاہس۔ جناب فاطمہ زہران فرموس، اہن، اسے مول موٗد، مے باب گُزریو، اے پیغمبر رحمت للعالمین گُزریو، یُس زن خداین رحمت اوس سوٗزمُت ییٚمہِ اُمتہٕ باپتھ۔ اے سُہ ہا ووٚتھ ییٚمہِ دُنیا پٮ۪ٹھٕ۔ اے جبرائیل سُنٛد یُن گژھُن ہا گوٚو بنٛد، وحی ہا گوٚو کتھ۔ ژےٚ چھے نا کانٛہہ خیال؟ اسہِ کوٚرا کانٛہہ؟ اسہِ دِتا ودنہٕ؟ وُنہِ ہا چھُ سٔتمٕے دۄہ، مےٚ ہا چھےٚ وُنہِ سرس سرد دۄکھٕچ دٔج گٔنٛڈِتھٕے، مےٚ دِتا ودنہٕ؟ دوٚپنس، ژےٚ دوٚپُے نا یِم زنانہٕ کتھٕ ترٛاو، دروازٕ ترٛاو یَلہٕ۔ جناب زہرا فرموس، بہٕ ترٛاوَے نہٕ دروازٕ یَلہٕ۔ دوٚپنس، اگر نہٕ دروازٕ ترٛاوکھ، أتھۍ گرس منٛز زالتھ وُنی، وُنی زالتھ۔ جناب فاطمہ زہران کوٚر حجت تِمن۔ دوٚپنس، یتھ گرس منٛز ہا چھُ ان الحسن والحسین سیدا شباب اہل الجنہ۔ مگر ژٕ اوسُکھ نا بابس نِش وِزِ وِزِ بوزان، یِم چھِ جنتہٕ کٮ۪ن جوانن ہٕنٛدۍ سردار، تِم ہا چھِنہٕ یتھ گرس منٛز۔ دوٚپنس، اگر تِم تہِ آسنے، تِم ہٮ۪تھ زالتھ اگر نہٕ دروازٕ ترٛاوکھ۔ جناب زہران کوٚر بیٚیہِ انکار، دوٚپنس، بہٕ ترٛاوے نہٕ دروازٕ۔ یہِ بدبخت گوٚو، بابس پتہٕ سٔتمہِ دۄہ، اللہ سُہ چھُ واتان 5 ربیع الاول۔ أمۍ بدبختن اننوو زیُن، دروازٕ زولُن، یُتھُے اَڑٕ دوٚد دروازٕ گوٚو، جناب زہرا چھےٚ دروازٕ پٔتۍ کِنۍ۔ أمۍ تُج لتھ، یِہوٚے لٲیِن دروازس۔ بعضی علماء لیکھان، جناب زہرا آیہِ دیوارس تہٕ دروازس درمیان ہٮ۪نہٕ۔ بعضی دپان، نہ، زہرا پیٚیہِ پتھر، یہِ دروازٕ پیوٚو پیٚٹھ۔ یہِ بدبخت کھوٚت اَمے دروازٕ پیٚٹھۍ، اَتھ دروازس آسہٕ میکہٕ۔ یِم سنے یہِ فاطمہ زہرا سٕنٛدِس سیٖنس۔ زہرا ژٔج کُنی باکھ۔ فِزے محسن مورا، فِزے محسن مورا۔ امیر المومنین آو لاران، أمِس بدبختس کٔرٕن گیرے بانس تھپھ، لگووُن نٮ۪بر، دوٚپنس، کاش مےٚ نہٕ آسٕنۍ پیغمبرن وصیت کٔرمٕژ، ژےٚ ونہٕ ہے بہٕ ژٕ کوٚت گرٕ ژٕ آکھ۔ مگر پیغمبر سٕنٛدِ وصیتن چھِ مےٚ دۄشوے دستہِ مبارک بنٛد تھٲومٕتۍ۔ نتہٕ چھُس بہٕ سُے شیرِ خۄدا، ییٚمۍ زن خیبرُک دروازٕ کوٚڑ۔ پتہٕ لویُن 40 گز دوٗر، بہٕ چھُس سُے۔ مگر پیغمبر سٕنٛدِ وصیتن چھِ مےٚ دپان، یہِ بدبخت گوٚو 40 نفر أنِن۔ یِموٕے کٔر ریسمان شیرِ خۄدا علی مرتضیٰ۔ جناب زہرا گٔیہِ دوان، أمِس گٔیہِ پننہِ پہلوٕچ دگٕے مٔشِتھ۔ یہِ گٔیہِ دوان، ییٚلہِ وٕچھُن شیرِ خۄدایَس آیہِ ریسمان کرنہٕ۔ دپان، یہِ گٔیہِ دوان جناب زہرا، أتھۍ آنگنس منٛزٕے کٔر أمۍ تھپھ جناب علی مرتضیٰ۔ اکہِ طرفہٕ چھِ 40 نفر لوان، بیٚیہِ طرفہٕ چھِ جناب فاطمہ زہرا سلام اللہ علیہا۔ ییٚلہِ باسیو أمِس، یہِ نہ چھَنہٕ زہرا اَتھٕ تُلان تھوٚد کِہیٖنۍ، غلام اوسُس سۭتۍ، أمۍ سٕے ہیوٚتُن تٲزیانہٕ، اَمے تٲزیانہٕ سۭتۍ لویُن جناب فاطمہ زہرا۔ فاطمہ زہرا تُل اَتھٕ تھوٚد، بازو دستِ مبارک گوٚو عجیٖب حالت۔ یہِ بازو پھُٹرٲو، یعنی کٲشِر پٲٹھۍ وَنو، یہِ پھُٹ یہِ بازو اَمہِ لورِ دَبہٕ سۭتۍ، اَمہِ تٲزیانہٕ سۭتۍ۔ وۄنۍ کَس وَنہِ جناب زہرا؟ دٔچھِنۍ دِژٕن نظر، کھووُر دِژٕن نظر۔ اَتھِ پیٚیَس مٲلۍ سٕنٛزِ قبرِ کُن نظر، آلو کوٚرُن، بابا، یا بابا، اے لٔجی یا زہرا قۄربان، اے بابا، وُنہِ ہا گٔے 7 دۄہ۔ اے بابا، پرٛٮ۪تھ دۄہ اوسُکھ نا تَتھ دروازَس پٮ۪ٹھ یِوان، بابا، دروازَے ہا زولَم۔ اے بابا، پہلوے مُبارک ہا پھُٹرٲوَم۔ اے بابا، اے محسن تہِ ہا مورَم۔ اے بابا، ژٕ چھُکھا وٕچھان، بازو تہِ ہا پھُٹرٲوَم، بازو تہِ ہا پھُٹرٲوَم۔ سلمان دپان، بہٕ اوسُس وٕچھان، مےٚ وٕچھ پیغمبر سٕنٛز قبر تھوٚد تھوٚد وۄتھان، تھوٚد تھوٚد وۄتھان۔ مےٚ باسیو، خۄدایا، مدیٖنہٕ گوٚژھ نہٕ دُبہٕ پھیرُن، قیامت گٔژھ نہٕ برپا گژھٕنۍ۔ سلمان چھُنہ زانان یہِ فاطمہ زہرا کۄس گٔے، پیغمبر سٕنٛز قبر ییٚلہِ الہٕ الہٕ گژھِ۔ دپان، بہٕ گوس دوان دوان شیرِ خۄدایَس، مےٚ دوٚپُس، یا امیر المومنین، لوٚگی میون زُو فدا۔ فاطمہ زہران کوٚر بابس آلو، بابٕنۍ قبر چھِ اورٕ اورٕ نژان۔ دوٚپُن، جلدی گژھ فاطمہ زہراہس وَن، امیر المومنین چھُے وَنان، یہِ نہٕ دعایہِ بد کرکھ، یہِ چھے بابٕنۍ اُمت، یہِ گژھٮ۪م نابوٗد، یہِ نہٕ دعایہِ بد کرکھ۔ بہٕ آس دوان دوان در محضرِ فاطمہ زہرا، مےٚ دوٚپُس، زہرا، لوٚگ یہِ میون زُو فدا، آگہٕ چھے وَنان، یہِ دوٚپنَس، امیر المومنینن کوٚرمُت حُکُم، اَدٕ سا بہٕ کرٕ نہٕ دعایہِ بد، اَدٕ سا بہٕ کرٕ صبر۔ اَمہِ پتہٕ کوٚر جناب فاطمہ زہران صبر۔ تٲریٖخ لیکھان دٔہِم دۄہ اوس، یعنی 9مہِ ربیع الاول، اگر امہِ تٲریٖخ مُطابق، یعنی دٔہِم دۄہ اوس پیغمبر، امہِ دۄہ نیوٗکھ پتہٕ باغِ فتک، یتھ منٛز 4 ؤری ٲسۍ جناب زہرا سٕنٛدۍ مٔزوٗر ٲسۍ اژان، پرٛٮ۪تھ ؤری ٲسۍ 25,000 دیٖنار اتھ یِوان۔ گوٚو ییٚتھۍ رٮ۪تس منٛز یَوٕ دٔہمہِ آو جناب زہرا سٕنٛدۍ میٖراث تہِ اتھ منٛز نِنہٕ۔ جناب زہرا چھِ از گرٕ پتہٕ گرٕ پھیران، 40 گرن گٔیہِ جناب زہرا۔ یِمن دۄہن، ہے مےٚ ییٖتو شہادت، ہے بہٕ چھَس نا فاطمہ زہرا، ہے بہٕ چھَس نا پیغمبر سٕنٛز کوٗر۔ دروازٕ ٲسۍ مُژراوان، دروازٕ ٲسۍ بیٚیہِ بنٛد کران۔ دَپان ٲسۍ، زہرا، أسۍ کیٛاہ وَنو؟ أسۍ چھے نہٕ خبر، أسۍ چھے نہٕ خبر۔ 40 گرن گٔے جناب فاطمہ زہرا۔ پتہٕ نِیَن حسنین، اُمہِ ایمن، دوٚپہَس، أسۍ مانوٕے نہٕ یِہٕنٛز شہادت۔ جناب فاطمہ زہرا لٔج پتہٕ ودنہِ، نہ اوس پتہٕ راتس ژھۄپہٕ کران، نہ اوس دۄہس ژھۄپہٕ کران۔ پتہٕ آیہِ مدیٖنٕکۍ لوٗکھ در محضرِ امیر المومنین۔ دوٚپہَس، ابو الحسن، فاطمس دپ، یا ود راتس نتہٕ ود دۄہس، نہ چھُ اَسہِ راتس آرام، نہ چھُ دۄہس آرام۔ پتہٕ ییٚلہِ جناب فاطمہ زہراہس امیر المومنینن عرض کوٚر، زہرا، فاطمہ زہراہن کوٚر عرض، ابو الحسن، ودنس تہِ کوٚر ہا منع، وۄنۍ ودنس تہِ آو نہٕ ودنہٕ۔ پتہٕ دیُت جناب علی مرتضیٰ بیت الاحزان بنووُن، لۄکٕٹ مۄکٕٹ اکھ کمرٕ ہنا بنووُن مزارِ بقیعس منٛز۔ پتہٕ ٲس جناب زہرا توٚتتھٕے گژھان، پتہٕ ٲس دۄہس آسان تٔتھی ودان۔ شامنس اوس علی مرتضیٰ گژھان حسنین ہٮ۪تھ، انان اوس جناب فاطمہ زہراہس واپس۔ یِم 3 رٮ۪تھ کۭتیاہ مُصیٖبت وٕچھ جناب فاطمہ زہرا۔ یِمو 3 رٮ۪تو پتہٕ ییٚلہِ وفات کوٚرُن، امام حسینیو دوستو کینٛہہ وصیت کرن جناب علی منو، ابو الحسن، مےٚ ہسا کٔرۍ زِ راتھ کیُتھ دفن، ییٚلہِ سا میٲنۍ قبر نمودار تھاوکھ۔ از گٔے 1400 ؤری، وۄنۍ چھُنہٕ معلومٕے گژھان فاطمہ زہرا سٕنٛز قبر کتہِ چھِ۔ تُہۍ کٔرِو انداز، یہِ چھُ انتہا جناب فاطمہ زہرا سٕنٛدِ باپتھ ظُلم۔ ہاں، 1400 ؤریو پٮ۪ٹھ چھُنہٕ وُنہِ معلومٕے گژھان۔ 40 قبرٕ پیٚیہِ جناب امیر المومنین علی ابن ابی طالبس بناونہِ۔ اللہ اکبر، کیُتھ صلہ رحمہ کوٚر امیر المومنینن جناب فاطمہ زہرا سۭتۍ۔ پرٛٮ۪تھ کُنہِ وصیتس پٮ۪ٹھ دوٚپُن، خداے سُنٛد قسم، ییٖژ نہ طاقت میلیم، تیٖژ نہ روزٕ عمل کران۔ 40 قبرٕ کھنہِ جناب علی مرزاہن پٲنۍ پانے۔ حالانکہ وٕنکیٚنس چھےٚ ترٛےٚ قبرٕ مشہوٗر، یا چھےٚ مزارِ بقیعس منٛز، نتہٕ چھےٚ پننِسٕے گرس منٛز، نتہٕ چھےٚ محرابس تہٕ ممبرس درمیان، یتھ زن ونان چھِ روضۃ الجنہ۔ سُہ جنتُک اکھ بہشتُک ٹُکرٕ۔ شاید جناب پیغمبرن ما آسہِ توے اتھ ووٚنمُت، یہِ چھُ بہشت کیو ٹُکرو منٛز۔ حالانکہ معلوم چھُنہٕ کتٮ۪تھ چھِ جناب امیر المومنینن فاطمہ زہرا دفن کٔرمٕژ۔ مگر امام حسینیو دوستو، وۄنۍ چھُنہ عرف آسان، ییٚلہِ یہِ موج ییٚمہِ دُنیا چھےٚ گژھان، یا مول گژھِ یا بوے گژھِ، پتہٕ چھِ أمۍ سٕنٛدٮ۪ن وٲرثن ونان، وَلہٕ وٕچھِو نا تُہۍ بُتھ ماجہِ۔ جناب اسما دپان، یُتھُے علی مرزا علیہ السلامن غسل دیُت جناب فاطمہ زہراس، زہران ٲس یہِ وصیت کٔرمٕژ، ابو الحسن، پلو تھٲیزٮ۪م نٲلی، کیازِ زہران اوس گۄڈے غسل کوٚرمُت، یہِ ٲس معصوم، تس پلوٕ پٮ۪ٹھٕے ٲسۍ یِم دِوان پھشہِ رژھِ ہنا رژھِ ہنا۔ اکہِ ساتہٕ ووت علی مرزا غسل دِوان دِوان، أمۍ تھٲو نٲر پتھر، دیوارس دِژٕن تھر۔ بڑِ بڑِ لوٚگ شیرِ خداے ودنہِ۔ اسما دپان، یُتھُے علی مرزا نٲر تھٲو پتھر، دیوارس دِژٕن تھر، بڑِ بڑِ چھُ باکہٕ ژھٹان علی مرزا۔ مےٚ کوٚرُس عرض، یا امیر المومنین، لوٚگ یہِ میون زُو فدا، ژےٚ نے کُنہِ جنگس منٛز چھُتھ نہٕ ووتمُت۔ دوٚپُن، اسما کیٛاہ وَنے، ظُلما ڈیوٗٹھُم، وُنیُک تام چھُم نہٕ فاطمہ زہران اظہار کوٚرمُت۔ وٕچھان چھُس پہلو تہِ چھُ پھٕٹرٲیِتھ، وٕچھان چھُس بازو تہِ چھُ پھٕٹرٲیِتھ۔ وُنیُک تام چھُم نہٕ جناب زہران آشکار کوٚرمُت، مےٚ چھے بازو تہِ پھٕٹرٲیِتھ۔ کۭژاہ دگ آسہِ ہے جناب فاطمہ زہراس، گاہے ٲس بازو دراز کران، گاہے ٲس پہلوے مبارک۔ زہرا ٲس نہٕ یژھان امیر المومنین سُنٛد دل گوٚژھُم تنگ گژھُن۔ مگر امام حسینیو دوستو، وۄنۍ ییٚمہِ ساتہٕ غسل مۄکلووُکھ دِتھ، کفن کوٚرُکھ تیار، جناب زہرا وٲجِکھ سیٚمہِ منٛز۔ امہِ پتہٕ کوٚر جناب علی مرزاہن آلو، زینبا کلثوما، 3 ؤرِش، 5 ؤرِش بچی آسہٕ یِم۔ دوٚپُکھ، ؤلِو ماجہِ وٕچھِو یہِ بُتھ۔ یِم دۄشوے بیٚنہِ آیہِ بُتھ وٕچھنہِ ماجہِ۔ امہِ پتہٕ کوٚرُن حسنا تہٕ حسینا، 7 وُہُر تہٕ 6 وُہٕرۍ بچہِ اوس۔ دپان، حسن مجتبیٰ ہن تہِ کٔڑۍ کینٛہہ قدم، مگر حسین چھُ تھلہِ تھلہِ وٕچھان۔ شیرِ خدا کران فرمٲیش، دپان، مےٚ کوٚرُس دوٚیمہِ لٹہِ آلو، باب لوٚگ یا فدا، وَلہ ماجہِ وٕچھکھ نا بُتھ۔ حسینن ووٚن اورٕ جواب، بابا، تیٚلہِ ہا چھے مےٚ موج آلو کران۔ دپان، شیرِ خدا، قسم چھُم خداے سُنٛد، یُتھُے حسینن ووٚن، تیٚلہِ چھےٚ مےٚ موج آلو کران۔ مےٚ وٕچھ کفنس آیہِ گانہٕ مُژراونہٕ، زہران کجہِ دۄشوے نرِ نٮ۪بر۔ نالہٕ متہِ روٚٹُن حسنین، آسمٲنی گٔے صدا، یا علی، جلدی کرُکھ حسنین جدا۔ آسمان کیو ملکو تُل ودنس سُے۔ اللہ اکبر۔ بہٕ کرٕ ہا جناب زہرا سۭتۍ عرض، دپہٕ ہا، زہرا، ژےٚ ٲے ییٚتٮ۪تھ کفنس دۄشوے گانہٕ مُژراونہٕ، مگر ییٚلہِ حسین درٛاو، ییٚلہِ حسین درٛاو کربلا کُن 28 رجبہٕ، چانہِ قبرِ پٮ۪ٹھ آو نا، بٔڈِ بابس تہِ ہیوٚتُن اجازت، دٮ۪دِ بٲیِس تہِ ہیوٚتُن اجازت، مگر دٮ۪دِ مونُن نہٕ اجازت ہیوٚت۔ دوٚپُن، بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ دٮ۪دِ ؤنِتھ؟ مے چھِ دٮ۪د ٲسمٕژ پالان، یہِ ٲس گرٛٹہٕ تہِ آسان پیہان، پتہٕ ٲسٕم کران حسینا، حسینا۔ ترٛیٚیِم شب اوس، جناب زینبن کوٚر ترٛیٚشوٕنۍ شبن سوال، بس صبا اگر اَسہِ صُبحس نیرُن چھُ، یِمن ہیوٚتھا اجازت؟ بٔڈِ بابس ہیوٚتھا اجازت؟ بٲیِس ہیوٚتھا اجازت؟ دوٚپنس، بٔڈِ بابس تہِ ہیوٚتُم اجازت، بٲیِس۔ دوٚپنس، دٮ۪دِ؟ دوٚپنس، مگر دٮ۪دِ چھُس نہٕ ہٮ۪کان اجازتھٕے مٔنگِتھ۔ دوٚپنس، کیازِ؟ مےٚ نَے فِکرے تران، عجیٖب چھم حالت گٔمٕژ۔ ہاں، بہٕ چھُس دَپان، کَمہِ زیٚیہِ وَنہٕ دٮ۪دِ، بہٕ ترٛاوٕ چٲنۍ قبر، بہٕ نَے یِمَے نہٕ دٮ۪دی واپس۔ زینبا لوٚگ یہِ میون زُو فدا، مےٚ یِکھ نا دٮ۪دِ نِش سۭتۍ۔ یہِ بیٚنہِ تہٕ بوے کوتاہ پانہٕ ؤنۍ آسان ووٚنمُت، بہٕ زُو، تُہۍ وٕچھِو یہِ بیٚنہِ تہٕ بوے حسین ہیٚچھناوان۔ زینب ٲسٕس، اَدٕ لٔج یہِ زینب، وَلہٕ بہٕ بہٕ یِمَے دٮ۪دِ نِش سۭتۍ۔ یُتھُے ووت امام حسین دٮ۪دِ ہِنٛزِ قبرِ پٮ۪ٹھ، کوٚرُن، "السلام علیکِ یا اُمّا۔" علماء لیکھان، شاید گوٚو نہٕ جواب۔ دوٚیمہِ لٹہِ تہِ کوٚر حسینن آلو، "السلام علیکِ یا اُمّا"، شاید گوٚو نہٕ جواب۔ ترٛیٚیمہِ لٹہِ کٔر حسینن گرٛاو، گوٚبرس نا گرٛاو، ماجہِ موجے۔ تیٚلہِ وَن تہٕ سُہ محبت کوٚت گٔے؟ ییٚلہِ سرٛادٕ کِس تختس پٮ۪ٹھ ٲسٕکھ، ژےٚ کفنس آے گنٛڈ مُژراونہٕ، دٮ۪دِ مےٚ چھُے نا کربلا گژھُن، مےٚ دِکھ نا اجازت؟ علماء دپان شاید پھٔٹ قبر، جناب زہرا درٛایہِ قبرِ منٛزٕ، کفنس پارٕ کٔرِتھ، حسین روٚٹُن نالہٕ مَتہِ، پوٚترا کتھ کتھ جایہِ ودے؟ کربلاہس منٛز ودیا، کوفس منٛز ودیا، شامس منٛز ودیا، کِنہٕ خولی ملوٗن سٕنٛدِس تندوٗرس منٛز یِمے پوٚترا، پوٚترا؟ پتہٕ نیٚبر کملیلا سیٚکھ کران، ودان موج لٔجیو۔ یُتھُے وٲژ اَتھ پارٕ پارٕ بدنس نِش، دپان امام حسینس ژٹہِ متہِ حلقہٕ تلہٕ گٔے آواز، اے دید گژھکھ نا جنتس، پوترا باژا جنتس، ژٕ آسکھ ڈولان یتھ قتل گٔمتِس سرس منٛز۔ خدایہِ شفیع چھِ امام حسین سُہ پارٕ پارٕ بدن، سانٮ۪ن بیمارن بخش شفا۔ یُس نیک خواہش تس کر سُہ روا۔ اگر کٲنٛسہِ پوترٕ مٲلِس توفیق آسہِ، بِہتھٕے تُلہِ زِ نارِ جناب زہرا سۭتۍ، ودان موج لٔجیو مےٚ پوتر۔ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا مظلوما، صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق محمد وأنت المحمود، وبحق علي وأنت الأعلى، وبحق فاطمة وأنت فاطر السماوات والأرض، وبحق حسن وأنت المحسن، وبحق حسين وأنت قديم الإحسان، وبحق تسع أئمة عليه السلام. پروردگارا، یہِ سون کم تازی تھاو تہٕ قبوٗل۔ پروردگارا، یِم صدا واتناو بر تربت سید الشہداء۔ اَسہِ سارنٕے کر امام حسین علیہ السلام سٕنٛدٮ۪ن تازی دارن، ودن والٮ۪ن، زٲرٮ۪ن ہٕنٛدٮ۪ن ثوابن شریٖک۔ کُل مریضن بخش شفا۔ یِم در نظر بیمار چھِ، گامہٕ شہر بیمار چھِ، ہسپتالن منٛز بیمار چھِ، یتھ علاقس منٛز بیمار چھِ، یتھ جمٲژ منٛز بیمار چھِ، بیمار دارو چھُ التماس دعا کوٚرمُت۔ خدایا، حسین زہرا سۭتۍ شفیع تہٕ وسیلہٕ نا۔ خدایا، تِمن سارنٕے بیمارن کر شفایہِ کٲمل عطا۔ در نظر بیمارن تہِ کر شفایہِ کٲمل عطا۔ تِہنٛدے پاک سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کر پننہِ لطفُک دوا۔ قرض دارن کر قرض ادا۔ حج بیت اللہ زیارت 14 معصومین علیہ الصلوۃ والسلام کر تہٕ نصیب۔ پروردگارا، مسافرن ہُنٛد سفر کٔرزِ بے خطر، زائرن ہٕنٛز زیارت کٔرزِ قبوٗل۔ امہِ سال کِس زراعتس کارس کارٕبارس، تجارتس کر تہٕ برکت، بے روزگارن کر تہٕ روزگار عطا، یِمن نہٕ اولاد تِمن کر اولاد صالح نصیب، یِمن نہٕ اولاد تِمن کر اولاد صالح نصیب، یِمن اولاد عطا چھِتھ کٔرمٕتۍ تِم رٔچھتکھ از ہر بلا۔ پروردگارا، یہِ جماعت تہِ رٔچھتن از ہر بلا، سالہِ عائد کٮ۪ن دۄہن پٮ۪ٹھ واتناو تہٕ بصحیح سلامت۔ اسلامس دِ فتح تہٕ نصرت تہٕ کامیٲبی کر تہٕ عطا۔ پروردگارا، یِمو التماسِ دعا چھُے کوٚرمُت زنہِ مردو، صغیٖرو، لۄکٹیو، کبیٖرو، بڑیو، استادو، طٲلب علمو، دوستو، احبابو، رشتہٕ دارو، بحق بازوی ابوالفضل العباس علیہ السلام سُے شفیع تہٕ وسیلہٕ نام۔ خدایا، پرٛٮ۪تھ کٲنٛسہِ مومن مرد، مومن زنانن ہٕنٛدٮ۪ن مُشکلن کر تہٕ آسان، حُضارن ہٕنٛدٮ۪ن مُشکلن کر تہٕ آسان، ملتمسینن ہٕنٛدٮ۪ن مُشکلن کر تہٕ آسان، صاحبِ نظرٕ سٕنٛدٮ۪ن مُشکلن کر تہٕ آسان، نام بنام حاجت کرتکھ روا۔ پروردگارا، بحق زہرا، یتھ جایہِ تہِ مسلمان مومن مصیبتن منٛز گرفتار، زندانن منٛز گرفتار، خدایا، جلدی کرتکھ خلاص تہٕ آزاد، ظلم ظٲلم کرتن فنا، بالخصوص امریکہ جنایت کارٕچ حکومت اسرائیل ہٮ۪تھ کرتن نیست نابود۔ پروردگارا، تِمن مظلومن پاسدارانِ اسلامن تہِ کٔرزِ فتح تہٕ نصرت تہٕ کامیٲبی عطا۔ حضرت آیت اللہ العظمیٰ آقای سیستانی، آقا مجتبیٰ خامنہ و باقی مرجع دین، علماء دین رٔچھتکھ از ہر بلا، روز بروز کرتکھ عزت تہٕ آبرو عطا۔ پروردگارا، اسہِ سارنٕے کر اہلِ بیتن ہٕنٛزن محافلن تہٕ مجالسن منٛز گژھنٕچ، تتہِ اہلِ بیتن ہٕنٛز سیرت تہٕ قرآنٕکۍ احکام زاننُک، تتھ پٮ۪ٹھ عمل کرنُک توفیق کر اسہِ عطا۔ پروردگارا، یِم گُزریمٕتۍ ذٲکر زوار، عٲلم فٲضل، سید سادات، مومن مومنات، یِمن جمعہن، جمٲژن، مجالس اہلِ بیت، محافل اہلِ بیت منٛز یِوان ٲسۍ، بوزان ٲسۍ، بوزناوان ٲسۍ، پران ٲسۍ، پرناوان ٲسۍ، یِمن مجالسن ہٕنٛز سنٛز ٲسۍ کران، خداے تِم نیٖتھکھ پننِس جوارِ رحمتس کُن۔ تِم سٲری کٔرزِ غریقِ بحرِ رحمت۔ حاضرن ہٕنٛدۍ اموات، اسلاف، اقارب، احباب، سٲنۍ استاد تازٕ مرحوٗمین، صاحبِ نظرن ہٕنٛدۍ اموات تہِ کٔرزٮ۪کھ دٲخلِ جنت، با اہلِ بیت علیہ السلام تہٕ والسلام کٔرزٮ۪کھ محشوٗر۔ پروردگارا، سون امام کرتن سانہِ عہد ظہوٗر، تٔمۍ سٕنٛدِ دیٖدارٕ سۭتۍ کر سانہِ چشمہٕ پُر نوٗر، بحق ثواب الفاتحہ۔ بسم اللہ۔